Modu orçun sehat kadar iyi ki, çünkü refining doğran çat asıl asıl nutrientı nehir tala. Mod tishu tahta kankas bana ya da baki orç bana. Magar mod bananas doğran çı kankas takti bran ta jaram ribu yama karna. Mod us moj kaili endosperm asan, yatmos kaili starch yoj asan. Ekis insan işi balancer diet zoruri, agar insan kaili starch khe taşın sehat iyi rozan ki. Modus motion fibers minerals to vitamins asan ki yim sait ak bach yam board ch kamzor gasan modar sait kabz gasan gas kara meada stoker kara to yed do kara kyunki at motion fibers ya rafej asan ki modar sait chan jaldi yed ava ki ak insan ch em mujub zyad khama ultimately ch mod tud khan wale insan vazan bada modus glycemic index asan zyad em mazid ek modus mas alloxan chemical te asat یمو سویت انسانو شوگر لیول چھ گسن زیاد الٹیمیٹلی ہے زیاد مود اوٹ کھن والن انسان شوگر یا ڈائبٹیز تکلیف تہ گسن مود اوٹس مو چھکا ایس ایم بی ایس تہ بنزوئک ایسڈ تہ گسن یم صحت خاطر ٹھیک چھن کی مودس مو چھن اینٹی اوکسیڈنٹ تہ پلانٹ کیمیکل روزن کی یم اینٹی اوکسیڈنٹ تہ پلانٹ کیمیکل ایکس انسانو صحت یاب تھاونس مز واریہ ہیلپ کرن کاندر چوٹ تہ بیکری چوٹ چھ مود اوٹس بنا کوشش گش کرن ایکی ٹائم کاندر چوٹ یا بیکری چوٹ کھنچ کم از کم گژھ أکِس ٹایمس گرِ ژوٚٹ ضروٗری کھیٚنۍ سُے پھیرنی سبودانا تہِ چھِ آسان زیادٕ سٹارچے یِم تہِ پزن نہٕ زیادٕ کھیٚنۍ کیٚنٛہہ زیادٕ پزن ہول گرینز کھیٚنۍ ہول گرین اوٹ ہیٚکہِ چکی آٹا تہِ ٲسِتھ تہٕ ہول گرین اوٹ ہیٚکہِ سُپر فاین اوٹ تہِ ٲسِتھ چکی آٹا چھُ سُپر فاین آٹہِ کھۄتہٕ تھوڑا بہتر کیونکہِ سُپر فاین ٲٹس منٛز چھِ 10-20% مایکرو نیوٗٹرنٹس لاس گژھان دلیا تہِ چھُ ہول گرینز آسان تہٕ بچن گژھِ سُے یا پھیرنی کھۄتہٕ دلیاے دیُن دلیا سوج تو پھرنی کھت بہتر ہول گرین آٹا یعنی کہ سپر فائن آٹا تو چکی آٹا صحت خطر اصل ات مجھے کنک ترنوے چیز آت مجھے اینڈوسپرم تم جرم تم بران تم موجود ات مجھ ساری نیوٹرنٹس چکی آٹا تو سپر فائن آٹا پہ چھان کیونکہ اگر ہم اٹھ چھانو ان فائبرس نبر نیرا تو ان پہ طاقت روزان کی اگر کم وزبل امپیورٹی آس کی گندگی آس سہ پہ امیجیٹلی رمو کر مگر چھان پہ اوٹ کی ام مزید پہ دہس مز دو لٹ ٹوٹ کھی تو دہس مز پہ دو لٹ بت کھن ہول گرین تو دلیا مز ساری نیوٹرنٹس ہول گرینس مز فائبرس یم سی انسان قبض ٹھیک گسان میادس ٹکر کم کر ہیڈ دود کم کر گیس کم گسان تو شرپان اصل پہ ہول گرینس مز وائٹمن آسان خاص کر بی کمپلیکس وائٹمن یم سی انسان میٹابالزم ٹھیک ٹھاک پہ پکان تو انسان اوور آل ہیلتھی روزان ہول گرینس مز منرلز آسان مثال کے طور پر آئرن کیلشم زنک یم سی انسان خون تڑان اڑجت تٹرانگ گسان تو اوور آل باڈی تٹ تو ہیلتھی روزان ہول گرین مز پروٹین تسان یم سی انسان باڈی مز مسل اصل ڈیولپ گسان تو انسان سٹرانگ تو مسکولر بنان ہول گرین مز اینٹی اوکسیڈنٹ تو پلانٹ کیمیکل آسان یم سی انسان انفلیمیشن جسمس مز کم گسان کم از کم پہ دہس مز اک لٹ گری ٹوٹ ضروری کھی گری ٹوٹ ہول گرینن ہن بنم کوشش گھ کر چکی آٹا ان اگر درگ بس تیل چل سپر فائن آٹا تہ چکی آٹا گھر ڈیٹ چیک کر چکی آٹا خالی تری ریت آسان ویلڈٹی اگر اتھ ڈیٹ آس گوت تیل پہ یہ استعمال کرم قسم اٹھ یوتھ تیتھ پزن آئر ٹائٹ ڈبس مز پیک کر کیونکہ اگر اٹس مویسچر آس یہ سڑان اتھ انفیکشن گسان ام مزید ات نیوٹرنٹس تہ لاس گسان چکی آٹا پہ کھلان پتہ فوری طور استعمال کر تو سپر فائن اوٹ تہ پہ جلدی جلدی مکلاون دت علاوہ گھس گر روزن اوٹ کھلت کی اوور آل ہول گرین وول انسان روزان ہیلتھی تس کرونک دود کم کر مثال کے طور پر ہول گرین وولس انسانس پریشر کنٹرول روزان شوگر کنٹرول روزان ریہار تھائرائڈ پرابلم تہ کم گسان ہاٹک دود تم گسان سٹروک چانسس تم گسان یڈ نڈ چانس تم وزن بڑھن چانس تم تو کینسر گھن چانس تس کم گسان اتھے پاٹھ وزل تومل یا براؤن رائس تہ ہول گرین کوشش گھ کر کوشر تومل یا وزل تومل کھینک کیونکہ یہ ہول گرین ات بران تسان ات اینڈوسپرم تسان وزلس توملس یا کوشر توملس مز پروٹینز وائٹمنز منرلز تو اینٹی اوکسیڈنٹس آسان یم صحت خاطر اصل اگر انسان پیور وزل تومل ہے کھیت کی کم از کم گھ نسب نصب آسن نصب گھ آسن براؤن رائس تو نصب گھ آسن ریفائنڈ وائٹ رائس اگر تھی ماہر یا کھیر بنو سہ براؤن رائس بناو
اگر تُہۍ سِوایا أنِو تَتھ تہِ گژھِ چَک کَرُن کہِ سۄ گژھِ آسٕنۍ برٛاوُن رایسٕچ بَنیمٕژ. یِمو منٛز چھِ آسان سِوایَن وایِٹ رایسٕچی بَنیمٕژ، سَفید توٚملٕچی بَنیمٕژ. اوٹ میٖلُک اوٹس تہِ چھِ آسان ہول گرٛین، اوٹٕس گژھن اَنٕنۍ ہول گرٛینٕے. اوٹٕس ہول گرٛینَس تہِ چھِ تِمَے بیٚنِفِٹ یِم برٛاوُن رایسَس چھِ تہٕ یِم ہول گرٛین آٹا یا چٔکی آٹاہَس چھِ. اوٹ گوٚو ہول گرٛین تہٕ ہول گرٛین چھِ صحتہٕ خٲطرٕ اَصٕل، اوٹ گوٚو موتہٕ کھۄتہٕ اَصٕل. توٚمُل پَزِ تھوڑا بہت وۄزلُے پَہَن کھیوٚن. اوٹ میٖلٕکۍ اوٹٕس تہِ چھِ ہول گرٛین تہٕ اوٹٕس تہِ چھِ صحتہٕ خٲطرٕ اَصٕل. اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت. ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر. اللہ حافِظ.